اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز پرو أسۍ حکایات۔ ٹھیٖک چھا؟ کہاوت۔ کہاوت۔ دو دوست جنگل کے راستے سے جا رہے تھے۔ سامنے سے ایک ریچھ آتا دکھائی دیا۔ ایک دوست نہایت پھرتی سے درخت پر چڑھ گیا، دوسرے کو درخت پر چڑھنا نہیں آتا تھا۔ دوسرے نے پہلے کو مدد کے لیے پکارا۔ پہلا اور بھی اوپر چڑھ گیا۔ تب دوسرے کو ایک ترکیب سوجھی۔ وہ جھٹ سے پیڑ کی جڑ کے پاس لیٹ گیا اور سانس روک لی۔ ریچھ نے آ کر اس کے منہ، کان اور ناک کو سونگھا اور مردہ سمجھ کر آگے بڑھ گیا۔ کچھ دیر بعد پہلا دوست درخت سے نیچے اترا اور دوسرے دوست سے بولا، "ریچھ تمہارے کان میں کیا کہہ رہا تھا؟" دوسرے دوست نے جواب دیا، "وہ کہہ رہا تھا کہ خود غرض لوگوں کی دوستی پر بھروسہ مت کرنا۔" کہاوت، ٹھیٖک چھا؟ دو دوست جنگل کے راستے سے گزر رہے تھے۔ دَپان زٕ یار ٲسۍ جنگلٕچ وَتہِ پَکان، جنگلہٕ مٔنٛزۍ ٲسۍ پَکان یا جنگلٕچ وَتہِ ٲسۍ پَکان۔ سامنے سے ایک ریچھ آتا دکھائی دیا۔ دوٚپمَے پَکان ٲسۍ، یِمو وٕچھُکھ اورٕ ہاپُت اَکھ یِوان۔ یِم وٕچھُکھ اورٕ بٕتھِ کِنۍ پَکان، مطلب، یِم ٲسۍ یورٕ پَکان، اورٕ اوس پَکان ہاپُت۔ ایک دوست نہایت پھرتی سے درخت پر چڑھ گیا۔ دَپان یِم ٲسۍ زٕ یار، یِمو منٛز کھوٚت اَکھ یار کھوٚت جلدی، یعنی تیز تیز کھوٚت سُہ کَتھ پٮ۪ٹھ؟ کُلِس پٮ۪ٹھ۔ بَڑٕ تیزی سان کھوٚت سُہ کُلِس پٮ۪ٹھ۔ دوسرے کو درخت پر چڑھنا نہیں آتا تھا۔ یُس بیٛاکھ یار اوس، أمِس اوس نہٕ تَگان کُلِس پٮ۪ٹھ کھسُن کینٛہہ، اور نہ ہیٚکہِ کُلِس پٮ۪ٹھ، ییٚلہِ تَگنُے اوس نہٕ کھسُن تہٕ یہِ ہیٚکہِ نہٕ کھٔسِتھ تہِ کینٛہہ۔ دوسرے نے پہلے کو مدد کے لیے پکارا۔ یُس یہِ گۄڈٕنیُک اوس، أمۍ ہسا موٚنگ، یُس نہٕ یہِ کُلِس اوس ہٮ۪کان کھٔسِتھ کینٛہہ، أمۍ ہسا ووٚن أمِس، یُس کُلِس کھوٚت، تَس ووٚنُن، کوٚرُن آلو، دوٚپُس، "مےٚ کر، مےٚ بچاو، مےٚ کر مدد۔" اچھا، دوسرے نے پہلے کو مدد کے لیے پکارا۔ دوٚیِم کوٚر گۄڈٕنِکِس مدد، یُس گۄڈٕنِکِس کُلِس پٮ۪ٹھ کھوٚت، أمِس کوٚر أمۍ دوٚیِم، یُس نہٕ کُلِس اوس کھسان کینٛہہ، أمۍ کوٚر، یُس دوٚپُس، "ہے، مےٚ کر مدد، مےٚ بچاو۔" پہلا اور اوپر چڑھ گیا۔ مگر یُس کُلِس پٮ۪ٹھ کھوٚت گۄڈٕنیُک، سُہ کھوٚت أمۍ نِش رَژھ کھنٛڈ ہیوٚر۔ یُتھُے أمۍ بوز أمۍ سٕنٛز مدتہٕ خٲطرٕ، سُہ کھوٚت رَژھ کھنٛڈ بیٚیہِ ہیوٚر کُن۔ تب دوسرے کو ایک ترکیب سوجھی۔ یُتھُے یہِ ہیوٚر کھوٚت، ہُمہِ ساتہٕ دٮ۪ماغَس منٛز اَکھ آیڈیا، اَکھ ترکیب اَکھ آیہِ أمِس۔ وہ جھٹ سے پیڑ کی جڑ کے پاس لیٹ گیا۔ جلدی ترٛوو تٔمۍ پَنُن پان پَتھر۔ کَتھ؟ کُلہِ کِس اَتھ گۄڈَس تَل۔ اَتھ گۄڈَس تَل ترٛووُن پَنُن پان پَتھر۔ اور سانس روک لی۔ اَمہِ پَتہٕ کیٛاہ کٔرٕن کٲم؟ اَمہِ پَتہٕ رُکووُن پَنُن شاہ۔ شاہ کھولُن وولُن نہٕ، أمۍ رُکوو یہِ، تھوٚوُن شاہ رُکووُن۔ ریچھ نے آ کر اس کے منہ، ناک اور کان کو سونگھا۔ یُتھُے ہاپُت آو، أمۍ ہسا ہیوٚت، کوٚر أمِس، نیوٗ کَنَس تَل، منہ، ٲسَس نِش، نَستہِ نِش تہٕ کَنَس نِش نیوٗنَس پَنُن چونٛٹھ لٲگِتھ کَنہٕ، سونگھا، مُشُک ہیوٚتنَس۔ اور مردہ سمجھ کر آگے بڑھ گیا۔ أمِس باسیٛو یہِ چھُ موٚمُت، درٛاو یہِ برٛونٛہہ کُن۔ کُس؟ ہاپُت۔ کچھ دیر بعد پہلا دوست درخت سے نیچے اترا۔ کینٛہہ ٹایم پتہٕ یُتھُے ہاپُت درٛاو، اَمہِ پتہٕ کینٛہہ ٹایم پتہٕ ہسا درٛاو، ووٚتھ یہِ گۄڈٕنیُک کُلہِ پٮ۪ٹھ بۄن۔ اور دوسرے سے بولا، تہٕ ووٚنُن بیٚکِس دوٚیمِس یارَس، "ریچھ تمہارے کان میں کیا کہہ رہا تھا؟" دوٚپنَس، "ژٕ وَن مےٚ، ہاپُت کیٛاہ اوس یہِ وَنان ژےٚ کَنَس تَل؟" دوسرے دوست نے جواب دیا، أمۍ بیٚکہِ یارَن دیُتنَس جواب۔ کیٛاہ دیُتنَس؟ کیٛاہ ووٚننَس؟ گۄڈٕنیُک کیٛاہ ووٚننَس؟ درٛاو کُلہِ پٮ۪ٹھ، دوٚپنَس، "ژٕ وَن مےٚ، ہاپُت کیٛاہ اوس یہِ کَنَس منٛز، کان میں کیا کہہ رہا تھا؟ ژٕ کیٛاہ اوس یہِ ہاپُت کَنَس منٛز وَنان؟" أمۍ کیٛاہ ووٚنُس واپَس؟ دوسرے دوست نے کیا جواب دیا؟ تٔمۍ کیٛاہ دیُت جواب؟ وہ کہہ رہا تھا، سُہ ہسا اوس وَنان، کُس اوس وَنان؟ ہاپُت۔ کیٛاہ اوس وَنان؟ کہ خود غرض لوگوں کی دوستی پر بھروسہ مت کرنا۔ کہِ خود غرض لوٗکَن ہٕنٛز دوستی پٮ۪ٹھ ٲسۍ نہٕ بروسہٕ کران کینٛہہ۔ اَمہِ جایہِ کیٛاہ توٚر فِکرِ اَسہِ؟ یُس ہسا گۄڈٕنیُک یار اوس، یِم ہسا ٲسۍ یار ژور، مگر تِم نہ سا ہیوٚک نہٕ أمِس مدد کٔرِتھ کینٛہہ۔ کَتھ منٛز؟ کُلِس کھالنَس منٛز۔ یا تٔمِس ہسا کھوٚت پَنُن پانٕے ہٮ۪تھ، کھوٚت یہِ کُلِس پٮ۪ٹھ۔ یُتھُے ہسا أمِس آواز دِژ کٔمۍ؟ أمۍ گۄڈٕنِکۍ یارَن دِژ، دوٚیِم یارَن دِژ گۄڈٕنِکِس یارَس آواز کہِ مےٚ کر مدد کُلِس پٮ۪ٹھ کھسنَس یا مےٚ بچاو۔ تٔمۍ کیٛاہ کوٚر؟ سُہ ہسا کھوٚت ہیوٚر۔ کُس کھوٚت ہیوٚر؟ یہِ گۄڈٕنیُک یار کھوٚت۔ اگر یہِ تَنہٕ اوس 10 فُٹَن پٮ۪ٹھ، یُتھُے أمۍ سٕنٛز کرٛیک بوٗز، یُتھُے أمۍ سٕنٛز یہِ بوٗز، یہِ آواز کہِ مےٚ کر مدد، مےٚ بچاو، مےٚ تہِ کھال اوٚد، یا یہِ وَنہِ سا، وَنان آسہِ سا، تٔمۍ کیٛاہ کوٚر؟ سُہ کھوٚت اَمہِ نِش فُٹ زٕ بیٚیہِ ہیوٚر، یعنی گۄڈٕ اوس سُہ 10 فُٹَن پٮ۪ٹھ، وۄنۍ بیوٗٹھ سُہ 12 فُٹَن پٮ۪ٹھ۔ ہُمِس کیٛاہ آو؟ ہُمِس آو دٮ۪ماغَس منٛز اَکھ آیڈیا، اَکھ سونٛچ، تٔمۍ سونٛچ جلدی، تٔمۍ ترٛوو پَنُن پان کُلۍ کِس گۄڈَس تَل پَتھر اور پَتہٕ کیٛاہ کوٚرُن؟ تٔمۍ ہسا رُکوو شاہ کھالُن والُن رُکوو۔ یُتھُے تٔمۍ شاہ کھالُن والُن رُکوو، أتھۍ منٛز آو ہاپُت۔ ہاپُت یُتھُے ووت أمِس نِش، أمۍ ہسا ہیوٚت أمِس کَنَن، ٲسَس، نَستہِ تہٕ کَنَن ہیوٚتنَس مُشُک، مطلب، سونٛگ أمِس۔ کوٚر أمِس۔ یُتھُے ہسا أمِس باسیٛو، یہِ ہسا چھُ موٚمُت، سُہ ہسا ووٚتھ، درٛاو اَمہِ نِش برٛونٛٹھ۔ کَس نِش؟ أمِس دوٚیمِس یارَس نِش۔ تہٕ یُتھُے سُہ گۄڈٕنِکۍ یارَن وُچھ، یہِ کُس، یہِ ہاپُت نیران أمِس یارَس نِش برٛونٛٹھ، تہٕ اَمہِ پَتہٕ ووٚتھ سُہ کینٛہہ ٹایم پَتہٕ ووٚتھ یہِ بۄن، سُہ آو أمِس نِش گۄڈٕنِکِس یارَس، دوٚیمِس یارَس نِش۔ کیٛاہ ووٚنُس؟ دوٚپُس، ژٕ وَن مےٚ، ہاپُت کیٛاہ اوسُے کَنَس تَل وَنان؟ أمۍ کیٛاہ ووٚنُس؟ سُہ اوس وَنان کہِ خۄد غرض لوٗکَن ہٕنٛز دوستی پٮ۪ٹھ گژھِ نہٕ بروسہٕ کَرُن۔ یہِ پٔر اَسہِ اَمِچ گۄڈٕنِچ حکایت آز، ٹھیٖک چھا؟ فٔسٹ۔ پگاہ پَرو أسۍ دوٚیِم حکایت۔